تِم کم بد عملہٕ چھِ یِم کرنہٕ سۭتۍ ایمان وٲلِس ایمان چھُنہٕ روزان؟ اوے چھُ رۄب دپان، ژٕ کر چیک، ژٕ ما چھُکھ ایمان اننہٕ پتہٕ تہِ تِمن بد فعلن اندر مبتلا، بد اعمالین اندر مبتلا؟ گۄڈنِچ کٲم، لا یزنی الزانی حین یزنی وہو مؤمن۔ گۄڈنِچ کٲم، لا یزنی الزانی، ییٚلہِ بدکٲری کرن وول چھُ بدکٲری کران، حین یزنی وہو مؤمن، ییٚمہِ ساتہٕ سُہ بدکٲری چھُ کران، تمہِ ساتہٕ چھُنہٕ تٔمۍ سٕنٛدِس وجوٗدس اندر، تمہِ ساتہٕ چھُنہٕ تٔمۍ سٕنٛدِس ذاتس اندر، تمہِ ساتہٕ چھُنہٕ تٔمۍ سٕنٛدِس شخصیتس اندر روزان ایمان۔ مسلمان، حساس بن۔ یُتھ نہٕ میون جوان، یُتھ نہٕ میٲنۍ کوٗر تِمن بد اعمالین اندر آسہِ مبتلا، ییٚمہِ سۭتۍ تٔمِس پننہِ جایہِ چھُ باسان، بہٕ چھُس وُنہِ تہِ ایماندار، مگر یورٕ چھِس فرماوان محمد رسول اللہ صلی اللہ علیہ۔ ییٚمہِ ساتہٕ ژٕ اتھ بد عملی اندر چھُکھ مبتلا آسان، چانہِ وجوٗد اندر چھُ رۄخصت سپدان یہِ بد عملی کران کران چون ایمان۔ گۄڈنِچ بد فعلی چھے، گۄڈنِچ بد عملی چھے، ییٚمہِ ساتہٕ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، مسلمان چھُ کران زنا۔ مسلمان چھُ کران زنا۔ نمبر 1۔ نمبر 2، ولا یسرق السارق حین یسرق وہو مؤمن۔ ییٚمہِ ساتہٕ ژوٗر چھُ ژوٗر کران، ییٚلہِ سُہ ژوٗر چھُ کران، أمِس چھُ باسان، بہٕ چھُس امہِ پتہٕ تہِ مسلمان، مگر یورٕ چھُس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژوٗر کرنہٕ وِزِ چھُکھ نہٕ ژٕ آسان با ایمان۔ چون ایمان چھُ رۄخصت سپدان، چون ایمان چھُ امہِ ساتہٕ ژےٚ نِش دوٗر گژھان۔ وٕچھ زِ بہٕ ما چھُس اتھ بد عملی اندر مبتلا۔ کٔژ چیٖز گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو۔ ولا یشرب الخمر حین یشرب وہو مؤمن۔ ییٚمہِ ساتہٕ شراب چٮ۪نہٕ وول چھُ شراب چٮ۪وان، أمِس چھُ پننہِ جایہِ باسان، مےٚ چھُ عبدالرحمان ناو، مےٚ چھُ فاروق احمد ناو، مےٚ چھُ کلثوم ناو۔ یِتھ پٲٹھۍ راتھ آیہِ سوشل میڈیاہس اندر 2 دۄہ برونٛٹھ نیوز، ساؤتھ کشمیرس اندر ہسا اوس کپل، یِم دۄشوے، اکھ اوس خاندار، بیٚیہِ ٲس خاندارِنۍ، یِم دۄشوے ٲسۍ شراب نوشی اندر تہٕ ڈرگس اندر مبتلا۔ دۄیوٕے چھِ پننیو باتو پنٕنۍ دولت کٔرمٕژ ضایع، وُنیُک تام چھُکھ 1 کرور رۄپیہِ کوٚرمُت ضایع۔ 1 کرور رۄپیہِ کوٚرمُت۔ أسۍ سانٮ۪ن مسٲیلن زانن والہِ پروردگار، أسۍ چھِنہٕ ہٮ۪کان کٲنٛسہِ نِش پنُن مسلہٕ بٲیِتھ، أسۍ چھِنہٕ ہٮ۪کان کٲنٛسہِ نِش پنُن غمُک اظہار کٔرِتھ۔ أسۍ چھِ بس چانہِ دربار پنُن مسلہٕ کران پیش۔ اے عرشہِ والہِ رۄبہٕ، از کٔرۍ زِ سانٮ۪ن تمام مسٲیلن اندٕ بُر، سٲنۍ تمام ہم تہٕ غم کٔرۍ زِ دوٗر، سانٮ۪ن اولادن کٔرۍ زِ ہدایت، سانٮ۪ن مالٮ۪ن ماجن ؤلۍ زِ عزتُک دستار، وقارُک دستار۔ یِم مےٚ ذمہٕ دار ییٚتھنس چھِ، یِم امہِ خٲطرٕ انتھک محنت چھِ کران، یِمن سان سامعیٖن، یِم پرٛٮ۪تھ ساتہٕ سٲنِس آلوس لول چھِ بران۔ أسۍ چھِ نرِ مٔزوٗرن تہِ چندٕ ژٹان، أسۍ چھِ مُلٲزمن تہِ گرٕ پتہٕ گرٕ پھیران، أسۍ چھِ تاجرن تہِ گرٕ پتہٕ گرٕ پھیران۔ یِمو چھِ ہمیشہِ سٲنِس آلوس لبیک کٔرِتھ سٲنۍ دِل خۄش کٔرمٕتۍ۔ اے عرشہِ والہِ، یِمن کٔرۍ زِ ہمیشہِ خۄشحٲلی عطا۔ یِم تہِ چھِ مسٲیلن ہٕنٛدِس گیراوس اندر، یِمن تہِ چھِ کورٮ۪ن ہٕنٛدۍ مسلہٕ، گوٚبرن ہٕنٛدۍ مسلہٕ، اولادن ہٕنٛدۍ مسلہٕ، بٮ۪مار دٲری ہٕنٛدۍ مسلہٕ، ہمومن تہٕ غمومن ہٕنٛدۍ مسلہٕ۔ اے سانٮ۪ن تمام مسٲیلن زانن والہِ رۄبہٕ، از چھِ أسۍ وژھِ وٲنِجہِ نرم چشمو چانہِ دربارٕ کران زارٕ پار۔ یتھ مسجد شریفس اندر چھِ أسۍ شب تہِ کٔرمٕتۍ۔ اَسہِ چھے وۄمید یتھ مسجد شریفس اندر چھُکھ ژٕ دعا کران قبول۔ ییٚتہِ چھُے نہٕ ژےٚ بغٲر کٲنٛسہِ یِوان آلو کرنہٕ۔ یِمن مسجدن چھِ یِہوٚے بُنیاد ترٛاونہٕ آمٕژ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ ییٚتہِ چھی موحد لُکھ اتھٕ ہیوٚر کُن کٔرِتھ چانہِ دربار، از کٔرۍزِ سٲنۍ تمام حاجات روا۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أخرجنا من الظلمات إلى النور. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم أغثنا. اللهم أغثنا، اللهم أغثنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رحمة للعالمين شاہ کونین سلام، صادق الوعدس امینس شاہ کونین سلام، صادق الوعدس امینس شاہ کونین سلام۔ مقتدی أمۍ سٕنٛدۍ پیمبر سۭتۍ ہٮ۪تھ روح الامین۔ مقتدی أمۍ سٕنٛدۍ پیمبر سۭتۍ ہٮ۪تھ روح الامین۔ تس امام المرسلینس، شاہ کونینس سلام، تس امام المرسلینس، شاہ کونینس سلام۔ طائفچہِ بدرٕچ تہٕ اُحدچہِ کتھ وۄتھان دِل چھُم پران۔ طائفچہِ بدرٕچہِ تہٕ اُحدچہِ کتھ وۄتھان دِل چھُم پران۔ سرورس سالارِ دیٖنس، شاہ کونینس سلام۔ سرورس سالارِ دیٖنس، شاہ کونینس سلام۔ زیٖٹھ قرأت شب تہِ تنہٲیی تہٕ پاین ہُنٛد ورُم۔ زیٖٹھ قرأت شب تہِ تنہٲیی تہٕ پاین ہُنٛد ورُم۔ عبدہ روشن جبینس، شاہ کونینس سلام۔ عبدہ روشن جبینس، شاہ کونینس سلام۔ بوٗٹھ شیرُن ژھاوجن دۄدٕ ہیوٚن تہٕ پلون ٹیب دِنۍ۔ بوٗٹھ شیرُن ژھاوجن دۄدٕ ہیوٚن تہٕ پلون ٹیب دِنۍ۔ بادشاہ حجرہ نشینس، شاہ کونینس سلام۔ بادشاہ حجرہ نشینس، شاہ کونینس سلام۔ صادق الوعدس امینس، شاہ کونینس سلام۔ تا قیامت اسوہ تٔمۍ سُنٛد مولہن منظور کوٚر۔ بہترو منٛز بہترینس، شاہ کونینس سلام۔ بہترو منٛز بہترینس، شاہ کونینس سلام۔ رحمتاً للعالمینس، شاہ کونینس سلام۔ واجب الاحترام صدر محترم جمعیت اہل حدیث ضلع اسلام آباد، ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، نائب ناظم ضلع و صدر تحصیل جمعیت اہل حدیث تحصیل مٹن، صدر تحصیل جمعیت اہل حدیث تحصیل قاضی گنڈ، عزیزم برادرم خطیب محترم شبیر احمد السلفی حفظہ اللہ، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحیثیت مسلمان چھُ سون ایمان تہٕ اعلان۔ اللہ تعالیٰ ہن چھِ أسۍ پننہِ عظیم سرمایہِ سۭتۍ مالا مال کٔرمٕتۍ۔ أسۍ چھِ اللہ تعالیٰ ہن دینی سرمایہِ سۭتۍ، اسلام کہِ دولت سۭتۍ کٔرمٕتۍ مالا مال۔ اتھ مقابل چھُ دنیا وما فیہا حقیر تہٕ نوتوان۔ اگر اکہِ طرفہٕ سورُے دنیا بیٚیہِ دُنیاہس منٛز، بیٚیہِ طرفہٕ ترٛاوو ایمانٕچ نعمت، اسلامٕچ نعمت، سون چھُ اعلان گوٚب چھُ، وزن دار چھُ ایمان تہٕ اسلامٕے۔ یِہے نعمت چھُ ربن تۄہہِ تہٕ مےٚ کٔرمٕژ عطا۔ اتھ پٮ۪ٹھ یوٗتاہ تہِ أسۍ شُکر کرو، تیوٗتاہ چھُ کم۔ کیازِ دولتس پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، مکانن، بنگلن تہٕ کوٹھرٮ۪ن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، شکل صوٗرتس تہٕ پلو پوشاکس پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، دینارن تہٕ درہمن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ۔ مسند احمد کہِ حوالہٕ فرمووُکھ، ان اللہ یؤتی الدنیا من احب ومن لا یحب۔ یہِ دُنیا چھُ دِوان تٔمِس تہِ پروردگار، ییٚمِس ٹوٹھ تھاوان، ییٚمِس نہٕ ٹوٹھ تھاوان، تٔمِس تہِ چھُ یہِ دُنیا دِوان۔ یُس نہٕ نماز پران، تٔمِس تہِ چھُ دُنیا۔ یُس نہٕ سجدے دِوان زانٛہہ، تٔمِس تہِ چھُ مکان، تٔمِس تہِ چھُ بنگلہٕ، تٔمِس تہِ چھِ گٲڑۍ۔ یُس ملحد، یُس ایتھسٹ، تٔمِس تہِ چھُ کھیاوان تہٕ چاوان۔ بعضے ہیٚکہِ تٔمِس سانہِ کھۄتہٕ زیادٕ دُنیٲیی جاہ و حشمت ٲسِتھ۔ مگر وَإِنَّ الدِّينَ لَا يُؤْتِي إِلَّا مَنْ أَحَبَّ۔ یہِ دیٖن چھُنہٕ دِوان تس بغٲر کٲنٛسہِ۔ دیٖن چھُ تٔمسٕے دِوان، ییٚمِس ٹوٹھ چھُ تھاوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اوے ٲسۍ اسلاف، تِمن منٛز چھِ اسہِ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین، تِمن منٛز چھِ اسہِ تابعین، تبع تابعین، تِمن اندر چھِ اسہِ محدثین، مفسرین، اولیاء کرام، بزرگان دین۔ ژوٗرمہِ صدی ہجری ہُنٛد محدث، مؤرخ تہٕ ادیب، ییٚمِس قاضی عیاض چھِ ونان، سٲری پٔرِو رحمت اللہ۔ ییٚمۍ کتاب چھِ لیچھمٕژ سیرتس پٮ۪ٹھ مایہِ ناز کتاب، الشفاء بتعریف حقوق المصطفیٰ صلی اللہ علیہ۔ یہِ چھِ سیرت چو کتابو منٛز اکھ معرکۃ الآرا کتاب۔ امہِ سۭتۍ چھُ أمۍ سُنٛد تعارف کائناتس۔ أمۍ چھِ امہِ بغٲر تہِ قریباً 20-25 کتاب لیچھمٕژ، مگر ییٚمہِ کتابہِ چھُ أمِس دُنیاہس اندر اکھ مقام بخشمُت۔ الشفاء بتعریف حقوق المصطفیٰ صلی اللہ علیہ وسلم۔ یِم ٲسۍ محدث تہِ، یِم ٲسۍ مؤرخ تہِ، یِم ٲسۍ ادیب تہِ، اور یِمے ٲسۍ بلکی جسم تھاوان، موٚٹ کٲشِر پٲٹھۍ۔ کٔمۍ تام کوٚر سوال، تُہۍ چھِو دیندار، مگر مۄچر کِتھ پٲٹھۍ چھِ انان؟ وزن کِتھ پٲٹھۍ جسمس؟ کیازِ دُنیاہس یُس کنسپٹ چھُ، دیندار گژھِ زٲوِل تہِ آسُن، ٲوِل تہِ آسُن۔ لفظ چھُس بہٕ کران کٲشِر استعمال۔ یہِ کیٛاہ گژھِ آسُن؟ زٲوِل تہِ تہٕ ٲوِل۔ توٚروا تۄہہِ فِکرِ؟ دُنیٲیی طور أمِس گژھِ نہٕ آسُن مکان، أمِس گژھِ نہٕ آسُن دُکان، أمِس گژھِ نہٕ آسُن پۄشاک، أمِس گژھِ نہٕ آسُن مال، أمِس گژھِ نہٕ آسُن جسمٲنی زیب و زینت۔ یہِ چھِ اَسہِ دُنیاہَس اندر کنسپٹ اکھ، مگر یہِ چھُنہٕ صحیح۔ کیازِ؟ اسلام کرِ ہے نہٕ تیٚلہِ پسند۔ المؤمن القوی خیر و احب الی اللہ من المؤمن الضعیف۔ طاقتور مومن چھُ اللہ تعالیٰ ہس نِش محبوب تہٕ بہتر بنسبت کمزور مسلمان۔ دۄشوٕنی نِش چھُ خٲر، مگر یُس ربن آسہِ طاقتور بنوومُت، جسمٲنی طور تہِ، مٲلی طور تہِ، اعمالن تہِ، سُہ چھُ زیادٕ پسند در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ أمِس دوٚپُکھ، "ژٕ کیٛازِ بلکی؟ ژٕ کیٛازِ موٚٹ؟" جواب ہیٚکہِ ہن واریاہ ٲسِتھ، مگر یُس أمۍ دیٖنی جواب دیُت، سُہ چھُ چانہِ تہٕ میانہِ خٲطرٕ سبق آموز۔ أمۍ ووٚن سٲیِلس، بہٕ چھُس یتھ کتھِ پٮ۪ٹھ شانن ماز لبان، پھیٚکٮ۪ن ماز لبان۔ میون سیٖنہٕ تہِ چھا کھوٗلمُت پروردگارن پزے؟ بہٕ تہِ چھُسا تِمن خۄش بختن منٛز یِمو اعلان چھُ کوٚرمُت، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ؟ بہٕ تہِ چھُسا تِمن خۄش بختن اندر یِمن ایمانٕچ دولت چھِ پروردگارن کٔرمٕژ عطا، یِمن اسلامُک سرمایہِ چھُ کوٚرمُت پروردگارن عطا؟ کیازِ چھُ سُے حٲکِم بحکمِ خود یگانہ، چھُ سُے حٲکِم بحکمِ خود یگانہ، بیٚیِس کُن تس شراکت شوٗبیا دانہ۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش، تٔمی اوٚنم یِمن دِلچن أچھن گاش، تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ کیٛاہ گاش؟ کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر، توٚگُم زانُن چھِ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ یِمن یہِ سرمایہِ تہٕ گاش کوٚر ربن عطا، یِمنٕے چھُ رب ونان سورہ نساء کہِ حوالہٕ، یا ایھا الذین آمنوا آمنوا باللہ۔ اے تِمو یِمو ایمان چھُ اوٚنمُت، بیٚیہِ أنِو ایمان اللہ بُزرگ و برترس۔ یہِ چھِ آیت سورہ نساءٕچ۔ ایمان والٮ۪ن کیازِ یِوان وننہٕ ایمان أنۍزیو؟ امِکۍ اسباب، امِکۍ کینٛہہ وجوہات چھِ بیان کران علماء کرام، علماء مفسرین۔ فرماوان، یہِ چھُنہٕ یہِ ہنگہٕ منگہٕ یہِ آیت کریمہ، یا ایھا الذین آمنوا آمنوا باللہ۔ اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت، بیٚیہِ أنِو ایمان پننِس پروردگارس۔ یہِ کیازِ ونان با ایمانن پروردگار؟ علماء مفسرین کرن اسباب بیان، فرماوان کینٛہہ اسباب چھِ تۄہہِ ہیٚچھنٕچ ضروٗرت، تۄہہِ زاننٕچ ضروٗرت با ایمانو۔ گۄڈٕنیُک سبب تھٲیِو تُہۍ یاد، یِمے اسباب کرٕ بہٕ أزکِس خطبس اندر بیان۔ گۄڈٕنیُک سبب یُس علماء تفاسیر کرن بیان، سُہ کرن سورہ یوسفٕچ 106 آیتِ کریمہ۔ فرماوان، واریاہ لُکھ چھِ دُنیاہس اندر یِمن دعویٰ اسہِ چھُ ایمان با حضرت اللہ جل جلالہ جل، مگر رب فرماوان، یِمن چھُ دعویٰ ایمان باوجود شرک۔ تُہۍ ٹٹولۍزیو پنُن ایمان۔ تُہۍ ما چھِو کلمہٕ پرن وٲلۍ؟ تُہۍ ما چھِو دعویٰ کرن وٲلۍ؟ امہِ پتہٕ تہِ ما گٔنٛزرٲے یِم دعویٰ دار مشرکن منٛز پروردگارن؟ غور کٔرۍزیو، گۄڈٕنیُک سبب۔ آیت کیٛاہ چھِ؟ سورہ یوسفٕچ کٔژِم آیت؟ 106 آیتِ کریمہ۔ رب فرمان، وما یؤمن اکثرهم باللہ الا وهم مشرکون۔ چھو پتہ بدرا گنڈ کیو مسلمانو، قاضی گنڈ کیو مسلمانو، توحید آباد کیو مسلمانو، چھو پتہ رب العالمین کیازِ چھُ ونان ایمان والنٕے، تُہۍ أنِو ایمان پننِس پروردگارس؟ واریاہن چھُ دعویٰ ایمان، تِم دپان أسۍ چھِنہٕ رب مانان پنُن معبود برحق، مگر رۄب فرماوان، یِمن چھُ ایمان اننہٕ باوجوٗد مشرک گٔنٛزراوان پروردگار۔ یِم چھِ اشہد ان لا الہ الا اللہُک اعتراف کران، یِم چھِ کلمہ اسلام ادا، مگر یہِ پتہٕ اَمِکۍ تقاضہٕ چھِ، تِم چھِنہٕ پوٗرٕ کران۔ یِم چھِ اللہ تعالیٰ ہس سۭتۍ باقین تہِ ندا دِوان، باقین تہِ نذر و نیاز چڑھاوان، باقین تہِ عبادت کران، باقین کُن تہِ پنٕنۍ وۄمید جتلاوان، باقین کُن تہِ پنٕنۍ قدم دِوان پیش کٔرِتھ۔ تعلیٖم کیٛاہ ٲس؟ گوٚبرۍ تھاوان یاد، لڑایہِ تہٕ جھگڑٕ بغٲر، فتنہٕ تہٕ فساد۔ تعلیٖم کیٛاہ ٲس؟ اذا سألت فاسأل اللہ۔ تعلیٖم ٲس مسلمانن، سنن ترمذی کہِ حوالہٕ۔ تعلیٖم دِنہٕ وول چھُ معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایمان چھُ سُے پروردگارس نِش قابل قبول، دعویٰ چھُ سُے رۄبس نِش قابل قبول، یتھ دعواہس تُہنٛدۍ یِم اعضاء آسن، تُہنٛز یہِ باڈی آسہِ دلیٖل پیش۔ امیُک کیٛاہ چھُ؟ اذا سألت فاسأل اللہ۔ ییٚلہِ تۄہہِ زانٛہہ تہِ آسہِ کانٛہہ سوال کرُن، یہِ کٔمۍ سٕنٛدِ دربار ترٛٲیِو تُہۍ پنٕنۍ پنٕنۍ سوال؟ امہِ خٲطرٕ گژھِ آسٕنۍ صرف مسلمانس اکٲے دربار، سُہ گوٚو حضرت اللہ جل شانہ۔ وَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ۔ ییٚلہِ زانٛہہ تہِ آسی مدد مطلوب، ییٚلہِ زانٛہہ تہِ آسی منٛگُن مطلوب، ییٚلہِ زانٛہہ تہِ آسی نصرت ژھانٛڈٕنۍ، ییٚلہِ زانٛہہ تہِ آسی تائید ژھانٛڈٕنۍ، ییٚلہِ زانٛہہ تہِ آسی مدد ژھانٛڈُن، یُتھ نہٕ میانہِ دربارٕ بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِس دربارس اندر گژھکھ، یُتھ نہٕ بیٚیہِ کُنہِ جایہِ پنٕنۍ اتھٕ دراز کرکھ، یُتھ نہٕ بیٚیہِ کُنہِ جایہِ پنُن دامن پھٲلٲیکھ، یُتھ نہٕ بیٚیہِ کُنہِ جایہِ پنُن ڈیکہٕ نمرایکھ، یُتھ نہٕ بیٚیہِ کٲنٛسہِ آسکھ ناد لاین وول۔ کیٛازِ؟ بیان کوٚرُے محمد رسول اللہ صلی اللہ علیہ وسلم، "وَاعْلَمْ أَنَّ الْأُمَّةَ لَوِ اجْتَمَعَتْ۔" توحید آباد کیو مسلمانو، قاضی گنڈ کیو مسلمانو، بدرا گنڈ کیو مسلمانو، گامہٕ کیو مسلمانو، قصبہٕ کیو مسلمانو، بیان کوٚرُے محمد رسول اللہ صلی اللہ علیہ وسلم، "وَاعْلَمْ أَنَّ الْأُمَّةَ لَوِ اجْتَمَعَتْ۔" زان اگر سٲرٕے اُمت گژھِ یکجا، یِم میٲنِس زمانس منٛز بیٚیہِ یِم قیامتس تام یِنہٕ وٲلۍ، اگر سٲرٕے اُمت گژھِ یکجا یتھ کتھِ پٮ۪ٹھ، سٲرٕے اُمت یژھِ أکِس صاحبس گوٚژھ خیر واتُن، نفع واتُن، أکِس صاحبس گوٚژھ کورِ مول ٲسِتھ نیٚچُو آسُن، أکِس صاحبس گوٚژھ نیٚچُو آسنہٕ پتہٕ کوٗر آسٕنۍ، أکِس صاحبس گٔژھۍ دۄشوے اولاد آسٕنۍ، أکِس صاحبس گوٚژھ مال و دولت آسُن، أکِس صاحبس گوٚژھ دُنیاہس اندر بوٚڑ پروفیشن آسُن، بٔڑ خٲر آسٕنۍ، بٔڑ بلٲیی آسٕنۍ۔ "وَاعْلَمْ أَنَّ الْأُمَّةَ لَوِ اجْتَمَعَتْ عَلَىٰ أَنْ يَنْفَعُوكَ۔" اگر سٲرٕے اُمت گژھِ جمع، میانہِ توحید آباد کہِ مسلمانہ، کلام کرن وول چھُ ظٲہرن وٕنکیٚنس بہٕ، مگر کلام چھُ سُے یُس درامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ اگرچہ مےٚ 60 وُہُر وٲتِتھ تہِ یہِ اعتقاد توٚگ نہٕ اپناوُن، مگر یہِ چھُ پننِس پِترِس بٲیِس لۄکچارسٕے اندر فِکرِ تاران اسلٲمی اعتقاد محمد رسول اللہ صلی اللہ علیہ۔ تمہِ ساتہٕ چھِ حدیثٕکۍ الفاظ، یا غلام۔ غلام چھِ ونان تٔمِس یُس نہٕ وُنہِ بالغ آسہِ، هو الصبی۔ کیٛاہ چھِس ونان؟ هو الصبی، یُس وُنہِ بچے آسہِ۔ بچپنس منٛزٕے اوس گۄڈنِکِس فرصتس منٛز یہِ اعتقاد ہیٚچھناوان پننٮ۪ن، بیٚیہِ پننِس رشتس، بیٚیہِ پننٮ۪ن ہمساین، بیٚیہِ پننِس اُمتس، بیٚیہِ پننٮ۪ن مدعوینن، بیٚیہِ پننٮ۪ن مخاطبینن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی ونیاو ربن، ہنگہٕ منگہٕ ووٚن نہٕ ربن۔ سورہ لقمانس اندر لقمان علیہ الصلوۃ والسلام سٕنٛز سۄ نصیحت ہیٚچھزیو، بیٚیہِ ہیٚچھنٲوزیوکھ پنٕنۍ اولاد۔ مےٚ اوس راتھ دۄہس تہِ، از تہِ اوس مےٚ BP high، زبٲنۍ تہِ چھُ تھوڑا لُکنت گژھان، زیٚوِ تہِ چھُ تھوڑا تکلیف۔ اگر بہٕ معذرت کرٕ ہا، چلہِ ہے نہٕ کینٛہہ۔ اگر میانہِ زبٲنۍ منٛز تۄہہِ کمزوری باسہِ، بہٕ چھُس معذرت خواہ گۄڈَے۔ مےٚ چھِ زٕ چیٖز وٕنکیٚنَس، اکھ چھُ مےٚ BP تہِ، بیٚیہِ چھُ مےٚ زیٚوِ تہِ تھوڑا مسلہٕ۔ مےٚ کٔرۍزیو معذرت از قبوٗل، مگر بوٗززیو، ییٖژاہ ہن مےٚ رۄب وننایہِ تہٕ تیٖژاہ ہن تُہۍ تہِ تھٲیزیو خیال۔ فرماوان، گۄڈنِچ کتھ یۄس مٲلۍ ؤنۍ پننِس نیٚچوِس، یۄس گۄڈنِچ کتھ از تہِ پزِ مٲلِس ونٕنۍ پننِس، سۄ کۄس کتھ چھِ؟ سۄ کٔر سورہ لقمانس منٛز۔ اکھ تھووُس ناو تہِ أمۍ سٕنٛدے ناوٕ رۄبن، بیٚیہِ کوٚرُن اکھ رکوع أمۍ سٕنٛدِ نصیحتُک بیان سورہ لقمانس منٛز۔ گۄڈٕ کٔرنس تعریف، گۄڈٕ دوٚپُن، "ولقد آتینا لقمان الحکمۃ ان اشکر للہ ومن یشکر فانما یشکر لنفسہ ومن کفر فان اللہ غنی حمید۔" تُہۍ وٕچھِو قرآنٕچ فصاحت۔ رۄب دپان، مے ٲس کٔرمٕژ حکمت عطا۔ کٔمِس؟ لقمان علیہ السلامس۔ حکمتُک گۄڈنیُک تقاضہٕ چھُ، یہِ گژھِ بنُن میون شُکر گُزار۔ کٔمۍ سُنٛد؟ گوٚو، حکمت چھِ تٔمِس، ییٚمِس ہمیشہِ تگہِ کٔمۍ سُنٛد شُکر کرُن؟ رۄب سُنٛد شُکر۔ حکمت گٔے نہٕ تٔمِس، ییٚمِس لُکن تگہِ پیٖس تارُن۔ ییٚتہِ چھِ ونان، یہِ چھُ دانا۔ نہ حظ، یہِ چھُ تیُتھ چالاک، یہِ چھُ لُکن تاران۔ سُہ چھا حکمت وول کِنہٕ سُہ چھُ نالایق؟ سُہ چھُ نابکار، سُہ چھُ نالایق۔ بہٕ ونہٕ ہس نہٕ نابکار، مگر أمِس ووٚن حدیثن، "من غشنا فلیس"، یُس لُکن پیٖس تارن وول آسہِ، یُس لُکن دھوکہٕ دِنہٕ وول آسہِ، تٔمِس دیُت پننہِ اُمت منٛز دکہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن عمر فرماوان، اکثر ٲسۍ اکھ حدیث مبارک بار بار بیان کران، دپان ٲسۍ، "لا ایمان لمن لا امانۃ لہ ولا دین لمن لا عہد لہ۔" ییٚمِس نہٕ امانت دٲری آسہِ، تٔمِس چھُنہٕ ایمان۔ پیٖس گژھِ نہٕ تارٕنۍ۔ أمِس ٲس مےٚ حکمت کٔرمٕژ عطا، یہِ اوس وۄنۍ شُکر گُزار کٔمۍ سُنٛد؟ رۄب فرماوان، یہِ اوسُس پننے خٲطرٕ نفع۔ "ومن یشکر فانما یشکر لنفسہ"، یُس پٔزۍ پٲٹھۍ رۄب سُنٛد شُکر انہِ بجا، تٔمۍ واتنوو پننِسٕے پانس۔ "ومن کفر"، وۄنۍ یُس کفرانِ نعمت کرِ، "فان اللہ غنی حمید"، رۄب چھُ بے نیاز، سُہ چھُ پانے تعریفن لایق، تٔمِس کٔرتن کانٛہہ تعریف یا، مگر تٔمۍ سٕنٛدۍ تعریف چھِ کران آسمان وٲلۍ تہٕ زٔمیٖن وٲلۍ۔ امہِ پتہٕ فرماوان رۄب، ؤلِو بہٕ ونہو أمِس کِژھ حکمت ٲس۔ أمۍ کٔر پننِس نیٚچوِس نصیحت تہٕ وصیت۔ یِہے کتھ ؤنۍ زِ ژٕ تہِ پننِس نیٚچوِس، یِہے نصیحت کٔرۍ زِ ژٕ تہِ پننِس نیٚچوِس۔ ڈاکٹر تہِ بنٲوزٮ۪ن، انجینئر تہِ بنٲوزٮ۪ن، ہاے کلاس بزنس مین تہِ بنٲوزٮ۪ن، کنٹریکٹر تہِ بنٲوزٮ۪ن، پرنٲوزٮ۪ن تہِ، لیکھنٲوزٮ۪ن تہِ، مکان تہِ دِزٮ۪س، کمپلیکس تہِ دِزٮ۪س، زٔمیٖن کنال تہِ دِزٮ۪س، اتھ چھُنہٕ منع۔ مگر یۄس گۄڈنِچ کتھ پننِس نیٚچوِس ونکھ، فرماوان رۄب، ؤلِو پٔرِو سورہ لقمان۔ ییٚلہِ لقمان علیہ السلامن پنُن گوٚبُر اوٚن برونٛہہ کُن تہٕ امہِ پتہٕ ووٚننس، "وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم"۔ دپان رۄب، گۄڈنِچ کتھ تٲرٕن پننِس نیٚچوِس فکرِ، دوٚپنس، گوٚبرو، اگر ژٕ بشر چھُکھ، اگر ژٕ انسان چھُکھ، اکھ کتھ تھٲوزِ یاد، گۄناہ ہیٚکہِ گٔژھِتھ، مگر اکھ گۄناہ کٔرزِ نہٕ قطعاً، سُہ گوٚو شرک ٹھہرٲوزِ نہٕ با حضرت اللہ، با حضرت اللہ۔ دپان لۄکٹِسٕے ٲسۍ یہِ کتھ فکرِ تاران سٲنۍ اسلاف۔ سون سردار چھُ محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پِتُر بوے سوارِ پٮ۪ٹھ۔ پِترِس بٲیِس سۭتۍ ہیٚکہِ ہن گپ شپ تہِ کٔرِتھ، ہیٚکیٛاہ؟ از ییٚلہِ پِتٕرۍ بارٕنۍ چھِ سمکھان، تِم کیٛاہ کران پانہٕ ؤنۍ؟ موبایلس پٮ۪ٹھ چیٹنگ چھِنہ کران؟ چھِنہ کران؟ مگر پِتٕر بوے چھُ پِترِس بٲیِس کران نصیحت۔ فرمان چھُس، "واعلم أن الأمة لو اجتمعت على أن ينفعوك لم ينفعوك إلا قد كتب الله لك۔" اے میانہِ پِترِ بایہِ، اے وُنہِ نابالغ میانہِ پِترِ بایہِ، ول بوز، نصیحت چھُے کران لۄکچارس اندرٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اعتقاد تھاو کھنِتھ بچپنس اندرٕے، کیازِ یُس بچپنس اندر ژٕ پننِس گوٚبرس دِکھ اعتقاد، یہِ روزی کنہِ ہٕنٛدۍ پٲٹھۍ أمِس نقش، یہِ ژلہِ نہٕ أمۍ سٕنٛدِ ذہنہٕ اندر زانٛہہ۔ مگر واے، ییٚتہِ چھِ 60 وُہُر مُسلمان، ییٚمِس نہٕ وُنہِ تہِ پتہٕے اعتقاد کیٛاہ گوٚو تہٕ توحیٖد کیٛاہ گوٚو۔ اوے چھِ أسۍ لبان، ییٚمہِ ساتہٕ خۄشک سٲلی گژھِ تہٕ شرک، ییٚمہِ ساتہٕ بیٚیہِ کانٛہہ معاملہٕ گژھِ تہٕ شرک، ییٚمہِ ساتہٕ اولاد آسہِ ژھانٛڈُن تہٕ شرک، ییٚمہِ ساتہٕ شفا آسہِ ژھانٛڈُن تہٕ شرک۔ پرٛٮ۪تھ قدمس پٮ۪ٹھ چھُ سون 60 وُہُر شرک کرن وول، سٲنۍ موج شرک کرن واجِنۍ، سٲنۍ کوٗر شرک کرن واجِنۍ۔ اگر أمِس لۄکچارس اندر آسہِ ہے فکرِ تورمُت پنٕنۍ مٲلۍ ماجہِ، میانہِ گوٚبرو، اگر ہا سٲرٕے اُمت گژھِ جمع یتھ کتھِ خٲطرٕ، أسۍ واتناوو ییٚمِس صاحبس نفع۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، "لم ينفعوك إلا قد كتبه الله لك"، کِہیٖنۍ واتنایہِ نہٕ نفع، صرف واتی تیُتُے یوٗتاہ چانہِ خٲطرٕ لیوٚکھمُت آسہِ ذاتِ پاکہِ حضرت اللہ۔ گوٚو اکھ، وۄنۍ ما چھُ نۄقصان تیٚلہِ بیٚیہِ کٲنٛسہِ تام؟ فرماوان چھُس، "واعلم"، میانہِ گوٚبرٕ، یہِ تھاو یاد، یہِ تہِ تھاو یاد، اگر سٲرٕے اُمت گٔے جمع یتھ کتھِ پٮ۪ٹھ، ژےٚ واتنایہِ نہٕ نۄقصان، مگر رۄب چھُے فرماوان میانہِ ذٔریعہٕ، "لم يضروك إلا قد كتبه الله عليك"، اگر سٲرٕے اُمت گٔے جمع، یژھِ نہٕ ژےٚ نۄقصان واتناوُن، مگر کِہیٖنۍ ہیٚکہِ نہٕ نۄقصان واتنٲیِتھ، تیُتُے واتہِ یوٗتاہ چانہِ خٲطرٕ یوٚژمُت آسہِ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ تھاو یہِ کتھ تہِ یاد، "رفعت الأقلام وجفت الصحف"۔ یہِ تھاو یاد، قلم آیہِ تُلنہٕ، میٖل گٔیہِ خۄشک، اتھ ہیٚکہِ نہٕ چٲنِس تقدیٖرس کانٛہہ بدلٲیِتھ، اتھ ہیٚکہِ نہٕ چٲنِس تقدیٖرس اندر کانٛہہ ایمنڈمنٹ کٔرِتھ، یہِ ہیٚکہِ نہٕ کانٛہہ نہ شیٖرِتھ تہٕ نہ پوٗرِتھ۔ یہِ چھُ تھوٚومُت مقرر کٔرِتھ چانہِ خٲطرٕ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ اعتقاد گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ گوٚو یِہوٚے اعتقاد پننِس گوٚبرس مرن مرن شیخ عبدالقادر جیلانی رحمت اللہ۔ میانیو گوٚبرو، أمۍ سُنٛد بوٚڑ نیٚچو تہٕ بوٚڑ فرزند گوٚو شیخ عبدالوہاب۔ سٲری پٔرِو رحمت اللہ علیہ۔ ییٚلہِ تُہۍ لڑٲے بغٲر، جھگڑٕ بغٲر، اختلاف بغٲر، یہِ وٕچھنہٕ بغٲر بہٕ چھُسا حنفی بوے، بہٕ چھُسا اہل الحدیث بوے، بہٕ چھُسا شافعی بوے، أسۍ سٲری چھِ مُسلمان۔ مُسلمانس چھُ گۄڈٕنِکِس قدمس پٮ۪ٹھ اعتقاد پنُن کرُن درست۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہ پننِس گوٚبرس ونان دُنیا منٛز نیران نیران فتوح الغیب کہِ حوالہٕ، گوٚبرو، دُنیا چھُے مٲلِس ترٛاوُن، مگر مول چھُے حجت قٲیِم کران، ژٕ چھُکھ میانیو اولادو اندر بوٚڑ، بہٕ کرتھ ژٕے مُخٲطِب۔ یہِ چھِ سارنٕے میانٮ۪ن اولادن وصیت تہٕ نصیحت از طرفِ شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ گوٚبرو، یِم کتھ تھاو یاد۔ گۄڈٕنِچ کتھ، علیک بتقوی اللہ۔ گوٚبُر میون، ہمیشہِ اپنٲوزِ رب العالمین سُنٛد تقوی۔ یتھ جایہِ اوسکھ تتھ جایہِ پروردگار سُنٛد تقویٰ کٔرزِ اختیار۔ ولا تخف احدا سوى الله۔ میانہِ گوٚبرو، یُتھ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد خوف رٹکھ بحیثیت معبود، خوف رٔٹزِ صرف پننِس پروردگار سُنٛدُے یوت۔ ولا حاجة احدا سوى الله۔ میانہِ گوٚبرو، لۄکُٹ حاجت آسی، بوٚڑ حاجت آسی، ییٚلہِ تہِ حاجت پیٚیہِ، ضروٗرت پیٚیہِ، یہِ سٲرٕے مٔنٛگزِ در دربارِ حضرت اللہ۔ ولا تعتمد الا علیہ۔ میانہِ گوٚبرو، اعتماد، بھروسہٕ تہٕ تکیہ تہٕ تھٲیزِ نہٕ کٲنٛسہِ پٮ۪ٹھ سوائے ذاتِ پاکہِ حضرت اللہ۔ واطلبها جميعا منه تعالى۔ میانہِ گوٚبرو، یُس تہِ چیٖز ژےٚ طلب آسی، یہِ سورُے ژھٲنٛڈزِ در دربارِ حضرت اللہ۔ امہِ پتہٕ چھِس فرماوان، التوحید اجماع الکل، تمام عبادات اگر یژھان چھُکھ ژٕ جامع صورتس اندر پیش کرُن، تیٚلہِ چھُے میون فرمان، توحید رٔٹزِ مضبوٗطی سان، توحید رٔٹزِ مضبوٗطی سان، تمام عباداتن انہِ شوٗب پروردگار۔ اگر توحیدس منٛز اوسُے کھۄچر، اگر اعتقادس منٛز اوسُے کھۄچر، تمام اعمالن متعلق چھُ رب فرماوان، فجعلناه هباء منثورا۔ ییٚمِس اعتقادس منٛز کھۄچر، ییٚمِس توحیدس اندر کھۄچر، تمام عملن بنایس وُڑوٕنۍ گرد پروردگار۔ کِہیٖنۍ کرٮ۪س نہٕ اعمال قبوٗل، باقٕے عبادات قبوٗل ذاتِ پاکہِ حضرت اللہ۔ گۄڈنیُک سبب چھُ علماء کران بیان، ربن کیازِ ووٚن، یا ایھا الذین آمنوا آمنوا؟ کیٛاہ توٚروٕ تۄہہِ فکرِ؟ گۄڈنیُک سبب، واریاہ چھِ کران دعویٰ ایمان، مگر تِہنٛدِس ایمانس چھُ رلہٕ آسان شرک۔ تِہُنٛد ایمان چھُنہٕ اللہ تعالیٰ پننہِ دربار قبوٗل کران۔ گوٚبرۍ میٲنۍ تھاوان وۄنۍ یاد، وۄنۍ چھِ اکھ دھوکہٕ یِوان دِنہٕ ییٚتہِ سانٮ۪ن جوانن۔ سُہ دھوکہٕ کیٛاہ چھُ؟ متفق علیہ روایت چھِ، رسول رحمتن فرموو صلی اللہ علیہ وسلم، وانی واللہ، بیٚیہِ بہٕ، مےٚ چھُ قسم رۄبہٕ سُنٛد، وانی واللہ، بیٚیہِ بہٕ، مےٚ چھُ قسم کٔمۍ سُنٛد؟ رۄبہٕ سُنٛد۔ ما اخاف علیکم ان تشرکوا بعدی۔ مےٚ چھُنہٕ خوف تُہۍ کٔرِو مےٚ پتہٕ شرک۔ امہِ تل چھِ یِوان معنی کڑنہٕ، یتھ اُمتس چھِ یہِ بشارت، یہِ اُمت ہیٚکہِ نہٕ شرک کٔرِتھ۔ یہِ أسۍ کران چھِ تہِ چھُنہٕ شرک۔ اگر أسۍ رۄبس بغٲر بیٚیہِ کٲنٛسہِ چھِ ناد دِوان، اسہِ چھُ حدیث یورٕ سیکنڈ کران، رسول اللہ صلی اللہ علیہ وسلمو فرموو، بہٕ چھُسو پانس متعلق رۄبہٕ سُنٛد قسم ہاوان، ما اخاف علیکم ان تشرکوا بعدی، تُہۍ ہیٚکِو نہٕ مےٚ بعد شرک کٔرِتھ، ولکن اخاف علیکم ان تتنافسوا، ان تتنافسوا۔ مےٚ چھُ خوف تۄہہِ متعلق، پننِس اُمتس متعلق، پانس پتہٕ تُہۍ گٔژھِو نہٕ گژھٕنۍ فسادس منٛز مبتلا۔ سُہ کیٛاہ گوٚو؟ دُنیٲوی طور گٔژھِو نہٕ تُہۍ أکِس اکھ اوورٹیک کرنٕچ کوٗشش کرٕنۍ، أکِس اکھ سٕنٛدِ کھۄتہٕ زیادٕ دُنیا بناونہٕ سۭتۍ گٔژھِو تُہۍ فسادس اندر مبتلا۔ یہِ کُس چھُ فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا ہسا چھِ یہِ حدیث مبارک اسہِ سیکنڈ کران، یتھ اُمتس چھُ وننہٕ آمُت، مےٚ چھُنہٕ پانس پتہٕ خوف تُہۍ بٔنِو مشرک۔ وۄنۍ پرٛژھو محدثینن، امہِ حدیثُک کیٛاہ چھُ معنی؟ گوٚبرۍ تھٲیزیو یاد، یہِ چھُ اہم۔ فرماوان حافظ ابن حجر العسقلانی، سٲری پٔرِو رحمت اللہ، تِم چھِ فرماوان، یہِ حدیث چھُ یتھ کتھِ پٮ۪ٹھ دلالت کران، ای علی مجموعکم، أي على مجموعكم۔ اتٮ۪س ہسا چھُ مراد، رسول اللہ صلی اللہ علیہ وسلم فرمو، میٲنۍ پوٗرٕ اُمت گژھِ نہٕ میانہِ دُنیا منٛز نیرنہٕ پتہٕ شرکس اندر مبتلا۔ واریاہ تعداد گژھِ، لیکن مجموعی طور گژھِ نہٕ سٲرٕے اُمت شرکس اندر مبتلا۔ اکھ جماعت روزِ، اکھ تعداد روزِ، یِمن متعلق پانہٕ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم ہو، لا تزال طائفة من أمتي ظاهرين على الحق۔ میانہِ اُمت منٛز روزِ ضروٗر اکھ جماعت ظاهرين على الحق، یِم کتھ پٮ۪ٹھ روزن قائم و دائم؟ حقس پٮ۪ٹھ۔ لا يضرهم من خذلهم، تِمن کرن لُکھ مخالفت، مگر تِمن آسہِ نہٕ لُکن ہٕنٛز مخالفت امہِ حق نِش دوٗر کران۔ تِم روزن توحید ونان، رۄبس مٔنٛگزیو ہمیشہِ، دٔپزیوس، پروردگارا، اسہِ تھٲیزِ أتھۍ جمٲژ منٛز یِم تمہِ مِشنٕچ کرن آبیٲری، یُس مِشن ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍتن بستی منٛز زٕے، تِم ٲسۍتن بستی منٛز ترٛے، تِم ٲسۍتن بستی منٛز ژورے، تِم ٲسۍتن بستی منٛز پانٛژے، مگر اکھ جماعت روزِ یتھ اُمتس منٛز، یِم نہٕ شرکس شرک وننہٕ نِش کھوژن، یِم نہٕ بدعتس بدعت وننہٕ نِش کھوژن، یِم نہٕ غلطس غلط وننہٕ نِش کھوژن کینٛہہ۔ تہٕ یتھ حدیثس چھِ، یُس زن شرح صحیح مسلم چھُ، اتھ اندر چھُ غلام رسول سعیدی بریلوی، سُہ تہِ چھُ ابن حجر عسقلانی رحمت اللہ علیہ سٕنٛدِس یتھ شرحس سۭتۍ اتفاق کران، یتھ شرحس سۭتۍ اتفاق۔ یاد تھٲیزیو میانیو گوٚبرو، گۄڈنیُک سبب چھُ یہِ آیت کریمہ نٲزِل کرنس منٛز کران مفسرین بیان، رۄب کیٛازِ چھُ ونان ایمان والنٕے تُہۍ أنِو، تُہۍ تھٲیِو یاد، گۄڈنیُک سبب کیٛاہ چھُ؟ یُتھ نہٕ تُہۍ ایمان اننہٕ باوجوٗد ٲسِو کۄمن منٛز شٲمِل؟ مشرکن منٛز شٲمِل، شرک کرن والٮ۪ن اندر۔ اوے چھُ رۄب دپان، ژٕ کر چیک پنُن ایمان، ژٕ کر چیک پنُن ایمان۔ یہِ گوٚو گۄڈنیُک سبب۔ دوٚیِم سبب تہِ بوٗزِو۔ دوٚیِم سبب چھِ کران علماء تفاسیر بیان، إن الإيمان ليخلق في جوف أحدكم كما يخلق الثوب۔ فرماوان، رۄب کیازِ چھُ ونان، يا أيها الذين آمنوا آمنوا؟ اگر مجلس منٛز اکوے مسلہٕ گژھِ کلیئر، مجلس گٔے کامیاب۔ یہِ تھٲیزیو یاد۔ اگر مجلس منٛز اکوے مسلہٕ ترِ فکرِ، مجلس گٔے کامیاب۔ فرمان دوٚیِم سبب چھُ، فرمووُکھ، ایمان تہِ چھُ پرٛانان، ایمان تہِ چھُ بوٗسیٖدٕ گژھان، یِتھ پٲٹھۍ تُہُنٛد پلو چھُ پرٛانان۔ یُس نٔیِس پلوس چمک چھِ آسان، اگر وُہٕرۍ یہِ پلو لاگہون، اتھ چھا سۄے چمک آسان؟ فرماوان، یِتھ پٲٹھۍ پلو چھُ پرٛانان، یِتھ پٲٹھۍ پلو چھُ بوٗسیٖدٕ گژھان، یِتھے پٲٹھۍ چھُ ایمان تہِ تُہنٛدٮ۪ن سیٖنن منٛز بوٗسیٖدٕ گژھان۔ لہذا ٲسۍزیو پننِس پروردگارس کران دعا۔ کُس ہیٚچھناوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیٛاہ ٲسۍزیو کران؟ فاسألوا الله أن يجدد الإيمان في قلوبكم۔ پروردگارا، میٲنِس دِلس منٛز تھٲیزِ میون ایمان ہمیشہِ تازگی اندر۔ میٲنِس توحیٖدس، میٲنِس ایٖمانس گژھِ نہٕ پرٛانٮ۪ر گژھُن، میون ایٖمان گژھِ نہٕ کھوٚٹ گژھُن، میون ایٖمان گژھِ نہٕ کمزور گژھُن، میون ایٖمان گژھِ نہٕ پرٛون گژھُن، میٲنِس ایٖمانس گژھِ نہٕ کمزوری نال ولٕنۍ۔ اوے چھُ رۄب فرماوان، يا أيها الذين آمنوا آمنوا، با ایمانو، ایمان انن والو، بار بار ٲسۍزیو پننِس ایمانس چیک کران، پنُن ایمان ٲسۍزیو تازٕ کران، پنُن ایمان ٲسۍزیو اللہ تعالیٰ سٕنٛدِس دربارس اندر بار بار منٛگنہٕ سۭتۍ جدید کرناوان، نوٚو کرناوان، کلاے کرناوان، یُتھ نہٕ پنُن ایمان تُہۍ کمزور دِیِو پیش کٔرِتھ۔ کٔژ سبب گٔے؟ زٕ۔ ترٛیٚیِم سبب تہِ بوٗزِو۔ فرماوان علماء تفاسیر، ترٛیٚیِم سبب چھُ ایمانس چھِ واریاہ ژوٗر۔ یہِ ایمان گوٚژھُے نہٕ ژےٚ کانٛہہ ژوٗر ژوٗرِ نیُن۔ کانٛہہ ژوٗر، تِم تہِ چھِ دُنیاہس اندر بد عملی، تِم تہِ چھِ دُنیاہس اندر گۄناہ۔ اگر تِمن گۄناہن اندر کانٛہہ گوٚو ملوث، تٔمِس چھُنہٕ امہِ گۄنہٕکہِ وجہ ایمان روزان۔ یہِ چھُس نہٕ بہٕ ونان، یہِ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریف کہِ حوالہ دۄن جاین اوٚنمُت امام بخاریَن۔ أکِس جایہِ کرم ابو ہریرہ روایت رضی اللہ تعالیٰ عنہ، بیٚیِس جایہِ کرم عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ۔ تِم کم بد اعمالی چھِ، تِم کم بد عملہٕ چھِ، یِم کرنہٕ سۭتۍ ایمان وٲلِس ایمان چھُنہٕ روزان۔ اوے چھُ رۄب دپان، ژٕ کر چیک، ژٕ ما چھُکھ ایمان اننہٕ پتہٕ تہِ تِمن بد فعلن اندر مبتلا، بد اعمالین اندر مبتلا؟ گۄڈنِچ کٲم، لا يزني الزاني حين يزني وهو مؤمن۔ گۄڈنِچ کٲم، لا يزني الزاني، ییٚلہِ بدکٲری کرن وول چھُ بدکٲری کران، حين يزني وهو مؤمن، ییٚمہِ ساتہٕ سُہ بدکٲری چھُ کران، تمہِ ساتہٕ چھُنہٕ تٔمۍ سٕنٛدِس وجوٗدس اندر، تمہِ ساتہٕ چھُنہٕ تٔمۍ سٕنٛدِس ذاتس اندر، تمہِ ساتہٕ چھُنہٕ تٔمۍ سٕنٛدِس شخصیتس اندر روزان ایمان۔ مسلمان حساس بنہ، یُتھ نہٕ میون جوان، یُتھ نہٕ میٲنۍ کوٗر تِمن بد اعمالین اندر آسہِ مبتلا، ییٚمہِ سۭتۍ تٔمِس پننہِ جایہِ چھُ باسان، بہٕ چھُس وُنہِ تہِ ایماندار، مگر یورٕ چھُس فرماوان محمد رسول اللہ صلی اللہ علیہ۔ ییٚمہِ ساتہٕ ژٕ اتھ بد عملی اندر چھُکھ مبتلا آسان، چانہِ وجود اندر چھُ رخصت سپدان، یہِ بد عملی کرن کرن چون ایمان۔ گۄڈنِچ بد فعلی چھے، گۄڈنِچ بد عملی چھے، ییٚمہِ ساتہٕ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، مسلمان چھُ کران زنا۔ مسلمان چھُ کران زنا۔ نمبر 1۔ نمبر 2، ولا يسرق السارق حين يسرق وهو مؤمن۔ ییٚمہِ ساتہٕ ژوٗر چھُ ژوٗر کران، ییٚلہِ سُہ ژوٗر چھُ کران، أمِس چھُ باسان، بہٕ چھُس اَمہِ پتہٕ تہِ مسلمان، مگر یورٕ چھُس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژوٗر کرنہٕ وِزِ چھُکھ نہٕ ژٕ آسان با ایمان۔ چون ایمان چھُ رخصت سپدان، چون ایمان چھُ اَمہِ ساتہٕ ژےٚ نِش دوٗر گژھان۔ وٕچھ زِ بہٕ ما چھُس اتھ بد عملی اندر مبتلا۔ کٔژ چیٖز گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو۔ ولا يشرب الخمر حين يشرب وهو مؤمن۔ ییٚمہِ ساتہٕ شراب چٮ۪نہٕ وول چھُ شراب چٮ۪وان، أمِس چھُ پننہِ جایہِ باسان، مےٚ چھُ عبدالرحمان ناو، مےٚ چھُ فاروق احمد ناو، مےٚ چھُ کلثوم ناو۔ یِتھ پٲٹھۍ راتھ آیہِ سوشل میڈیاہس اندر زٕ دۄہ برونٛٹھ نیوز، ساؤتھ کشمیرس اندر ہسا اوس کپل، یِم دۄشوے، اکھ اوس خاندار، بیٚیہِ ٲس خاندارِنۍ، یِم دۄشوے ٲسۍ شراب نوشی اندر تہٕ ڈرگس اندر مبتلا۔ دۄیوٕے چھِ پننیو باتو پنٕنۍ دولت کٔرمٕژ ضایع، وُنیُک تام چھُکھ 1 کرور رۄپیہِ کوٚرمُت ضایع۔ 1 کرور رۄپیہِ کوٚرمُت۔ یِم چھِنہٕ دولتٕے یوت ضایع کران، یِم چھِنہٕ پراپرٹی یوت ضایع کران۔ یۄس مےٚ انفارمیشن ٲس، یۄس مےٚ ٲس، مےٚ اوس پوٚرمُت، شاید چھِ 13.6 لیکس، 13.5 لچھ۔ مگر ییٚلہِ مےٚ ییٚتھۍ ہفتس اندر جمعہ دۄہ میڈیا آو، یِمو مےٚ نِش یہِ کتھ ترٲو، ژٕ کتھ چھُکھ وُنہِ ونان 13.5 لچھ؟ امیُک تعداد چھُ 20 لچھ پٮ۪ٹھ 30 لچھ تام گوٚمُت۔ یِم اکثر چھِ 16 وُہٕرۍ پٮ۪ٹھ 30 وُہٕرۍ، 16 وُہٕرۍ پٮ۪ٹھ 30 وُہٕرۍ۔ میانیو عزیزو، اجتماعُک اکھ مقصد چھُ یہِ تہِ آسان، پنُن علاقہٕ کرو ہن أسۍ چیک۔ یِم باشعوٗر انسان بسن وٲلۍ تہٕ لسن وٲلۍ، یتھ علاقس چھِ ونان gate way of Kashmir, gate way of Kashmir, یتھ علاقس۔ اوے چھِ سٲنۍ کوٗشش، اسہِ گٔژھ پراپر قٲضۍ گُنڈس اندر فوراً سے پیشتر اکھ جامع گژھٕنۍ تعمیٖر۔ دٔپِو انشاءاللہ۔ امہِ خٲطرٕ کریاے اسہِ سٮ۪ٹھاہ تگدو، وُنہِ تہِ چھِ جٲری۔ انشاءاللہ مستقبل قریبس اندر دی رب العالمین کامیٲبی۔ دیا؟ ہمت مرداں، ہمت مرداں مدد خدا، ہمت مرداں مدد خدا۔ ییٚلہِ تُہۍ ییٖتۍ افراد گٔژھِو یکجا، مےٚ دِژاے تَمہِ دۄہ ڈسٹرکٹ پُلوامہِ والٮ۪ن تہِ، ییٚلہِ نہٕ مےٚ پراپر پُلوٲمِس اندر مسجد وٕچھ، ییٚلہِ بہٕ یتھ منہجس کُن آس، ییٚلہِ نہٕ مےٚ پراپر پُلوامہِ کِس ٹاونس اندر مسجد وٕچھ، مےٚ ووٚن تِمن، یِتھ پٲٹھۍ برونٛٹھ ٲسۍ شُرۍ بِگوٲر مٲلِس ہٮ۪وان، ماجہِ ہٮ۪وان۔ پتہٕ ٲسۍ مٲلِس نیاے لاگان، پرٛٮ۪تھ دۄہ کالچس اوس 10 رۄپیُن اتھ منٛز یِوان ترٛاونہٕ، 5 رۄپیُن اتھ منٛز یِوان ترٛاونہٕ۔ ریٚتۍ ٲس یہِ بِگوٲر یِوان پھٕٹراونہٕ، امہِ منٛز ٲسۍ نیران 300 رۄپیہِ، 400 رۄپیہِ، 500 رۄپیہِ، تی اوسا نیران؟ مےٚ دوٚپمکھ، أزکِس زمانس اندر دۄہراوو یہِ رٮ۪وایت۔ پرٛٮ۪تھ دۄہ شامن ترٛاوو مسجد اہل حدیث پلوامہ خٲطرٕ۔ ییٖتۍ تہِ اسہِ حلقہٕ چھِ پلوٲمِس اندر، یہِ دِژاے مےٚ تجویٖز۔ از دِمہٕ ہا بہٕ تحصیل قاضی گُنڈس تجویٖز۔ ییٖتۍ تُہۍ افراد چھِو، بِگوٲر انو، لیٚجوٲر انو، زٕ لفظ، بِگوٲر تہٕ پرٛٮ۪تھ دۄہ شامن ترٛاوو۔ ہم چھِ چٮ۪وان سگریٹ ڈٔبۍ، أسۍ چٮ۪مو نہٕ سگریٹ۔ اکھ اکھ سگریٹ ڈٔبۍ، یۄس 50 رۄپیہِ وٲژ، 60 رۄپیہِ، مےٚ چھَنہٕ پتہ، بہٕ چھُس نہٕ چٮ۪وان، مےٚ چھَنہٕ پتہ کینٛہہ۔ اکھ اکھ سگریٹ ڈٔبۍ ترٛاوو بِگوارِ اندر، ترٛاووا؟ تیٚلہِ سا اتھٕ تُلِو تھوٚد، یہِ چھُ وعدٕ مسجدِ منٛز کرُن۔ یُس اکھ اکھ ترٛایہِ، سُہ تُلہِ اتھٕ تھوٚد۔ یُس اوٚڑ ترٛایہِ، یُس 10 رۄپیُن ترٛایہِ، سُہ تہِ تُلہِ اتھٕ تھوٚد۔ 10 رۄپیُن، صرف 10 رۄپیُن۔ تماکھ پھُٹٕج تہِ چھَنہٕ 10 رۄپیَن یِوان آز۔ تماکھ پھُٹٕج چھا یِوان 10 رۄپیَن؟ نہ۔ یہِ چھُ ارادٕ کرُن۔ ییٚلہِ ارادٕ أسۍ کرو، تیٚلہِ چھُ ارادٕ کوٚرمُت أکۍ صاحبن بنگلورس اندر۔ کتہِ؟ بنگلورس اندر۔ توٚتام گژھم نہٕ پروردگار موت دیُن، یوٚتام نہٕ بہٕ 100 مسجد کرٕ تعمیٖر۔ کوٗتاہ حظ؟ وُنیُک تام چھُ گوٚمُت کامیاب 60 مسجد بناونس اندر۔ کٔژ مسجد؟ ارادے جن کے پختہ ہو، نظر جن کی خدا پر ہو، تلاطم خیز موجوں سے وہ گھبرایا۔ یہِ کُس کتھٕے چھِ؟ قٲضۍ گُنڈس اندر رۄپیہِ کرور ییٖتٮ۪ن افرادن جمع کرُن أکِس ؤریس اندر۔ ییٚلہِ تُہۍ 50 رۄپیہِ شامن، ییٚلہِ تُہۍ 20 رۄپیہِ شامن لیٚجوارِ منٛز جمع کٔرِو، بِگوارِ منٛز جمع کٔرِو، پتہٕ ییٚمہِ ساتہٕ پُلوٲمِس اسہِ کٕن لوگ دیُن، گۄڈٕنِکسٕے فیزس اندر آیہِ یِم رۄپیہِ 13 لچھ رۄپیہِ۔ کوٗتاہ؟ 13 لچھ رۄپیہِ، الحمدللہ۔ میانیو عزیزو، میانیو شفیقو، یتھ چھِ ونان گیٹ وے آف کشمیر۔ ییٚلہِ 1446 ہجری منٛز تہِ آسہِ تحصیل قٲضۍ گُنڈ پننِس تحصیل ہیڈ کوارٹرس منٛز مسجد بناونس منٛز ناکام، یہِ ما چھُ سٲنِس غٲرتس چیلنج؟ چھا؟ یہِ ما چھُ سٲنِس ایٖمانس امتحان؟ بہٕ ونہٕ نہٕ چیلنج، سٲنِس ایٖمانس امتحان۔ ییٚلہِ أسۍ امہِ خٲطرٕ ارادٕ کرو، ییٚلہِ أسۍ امہِ خٲطرٕ کوٗشش کرو، میانیو عزیزو، میانیو شفیقو، یِم نہٕ گیٹ وے آف کشمیرس شراب کٕننس منٛز پتھ چھِ روزان کینٛہہ، زار گِنٛدنس منٛز پتھ چھِ روزان، یُس زار ایمان چھُ أکِس انسانس چھینان، یُس شراب أکِس مسلمانس چھُ ایمان نِش محروم کران، بدکٲری ہٕنٛدۍ اَڈٕ بناونس اندر یِم انسان پتھ چھِنہٕ روزان، پتھ چھِنہٕ روزان کینٛہہ۔ کیٛاہ أسۍ گژھوا تھکٕنۍ؟ تھوڑا کٔرِو غور میانٮ۪ن الفاظن پٮ۪ٹھ۔ کیٛاہ أسۍ گژھوا تھکٕنۍ؟ ہتہٕ حظ، ییٚلہِ تۄہہِ اجتماع چھُو آسان، تیٚلہِ چھُ ونان مسجد۔ ییٚلہِ تۄہہِ اجتماع چھُو آسان، تیٚلہِ چھُ ونان مسافر خانہٕ۔ ییٚلہِ تۄہہِ اجتماع چھُو آسان، تیٚلہِ چھُ ونان درسگاہ۔ مکہٕ پٮ۪ٹھ ژھُنُکھ کٔڑِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔڑِتھ ژھُنکھا کِنہٕ درٛایہِ؟ جواب دِیِو تُہۍ۔ کٔڑِتھ ژھُنُکھ جناب محمد رسول اللہ۔ وٕنہِ چھِ مدیٖنہٕ نٮ۪بر 3 کِلومیٖٹر۔ کٔژ کِلومیٖٹر؟ تتھ جایہِ چھُ ناو قُبا۔ کیٛاہ چھُس ناو؟ 14 دۄہن تھووُکھ مدیٖنہٕ نٮ۪بر 3 کِلومیٖٹر تشریٖف قُبا بستی منٛز۔ 14 دۄہن بیٖٹھۍ قُبا بستی منٛز، مگر 14 دۄہن منٛز تہِ بنٲو اکھ مسجد اتہِ رسول اکرم صلی اللہ علیہ وسلم۔ تتھ مسجد چھُ ناوٕے از تہِ مسجد۔ یِم حجس گژھن وٲلۍ تہٕ عمرہس گژھن وٲلۍ واتنٲونو پروردگار۔ ہفتس منٛز چھُ از تہِ سنت۔ گوٚبرۍ میٲنۍ، بُزرگ میٲنۍ، ماجہِ میانہِ تھاین یاد، یِم عمرہس چھِ گژھان۔ ہفتس منٛز چھُ مدیٖنہٕ پٮ۪ٹھ نیرُن، پننہِ ڈیرٕ پٮ۪ٹھ غسل کٔرِتھ یا وضوٗ کٔرِتھ۔ ییٚمِس غسلٕچ ضروٗرت غسل، ییٚمِس وضوٗہٕچ وضوٗ کٔرِتھ۔ کوٚت چھُ واتُن؟ مسجد قُبا۔ اتہِ چھِ پرنہِ زٕ رکٲژ نماز۔ یُس پننہِ ڈیرٕ پٮ۪ٹھ نیرِ، مدیٖنہ شریٖف پٮ۪ٹھ وضوٗ کٔرِتھ، پتہٕ واتہِ قُبا بستی منٛز، تتہِ پرِ مسجد قُباہس منٛز کٔژ رکٲژ نماز؟ زٕ رکٲژ نماز۔ اکہِ عمرہُک ثواب چھُس لیکھان پروردگار۔ اللہ اکبر۔ ہاں؟ میانیو عزیٖزو، 14 دۄہن بیٖٹھۍ اتھ بستی اندر۔ 14 دۄہن منٛز تہِ بیٖٹھۍ نہٕ مسجد بغٲر۔ ییٚمِس وۄنۍ کُنہِ بستی منٛز آسن گٔمٕتۍ 36 ؤری بسان، تھوڑا کٔرِو غور، میانٮ۪ن الفاظن سٔنزِو۔ أسۍ چھِ خٲدِم، أسۍ دِمو ڈایریکشن، أسۍ ونو سیٖرت، أسۍ تہِ کرو کوٗشش، تُہۍ تہِ کٔرِو کوٗشش۔ امہِ پتہٕ تُلِکھ بیٚیہِ قدمِ مُبارک، وٲتۍ مدیٖنہ منورہ۔ دوٗرٮ۪ر کوٗتاہ چھُ؟ 3 کِلومیٖٹر۔ یِم سٲتھی ٲسۍ، تِمن چھِ ونان مہاجر۔ یِم تتہِ ٲسۍ سٲتھی، تِمن چھِ ونان انصار۔ تِمن دوٚپُکھ، یِم رٔٹِہُکھ تُہۍ پننہِ جایہِ، یوٚتام یِمن اللہ تعالیٰ پنٕنۍ یٲری کرِ، یوٚتام یِم پنُن کارٕبار کرن سٹینڈ، یوٚتام یِم پنُن مکان بناین، یوٚتام یِم پنٕنۍ زٔمیٖن ہٮ۪ن، توٚتام رٔٹِہُکھ یِم پننٮ۪ن گرن منٛز۔ پانہٕ تہِ بیٖٹھۍ أکِس خۄش قسمت گرٕ وٲلِس نِش 3 رٮ۪تن یا 5 رٮ۪تن، تہِ چھُو تۄہہِ معلوٗم۔ گۄڈٕ کوٚرُکھ نہٕ پننہِ گرُک سنٛز کینٛہہ۔ مدیٖنہ شریٖف وٲتۍ، فرمووُکھ، بہٕ دِمہٕ ہا مدیٖنس چکر، بہٕ وٕچھِ ہا کتھس روزِ مدیٖنہ شریٖفس منٛز مسجد بناوٕنۍ بہتر۔ أکِس جایہِ وٲتۍ، دوٚپُکھ، یہِ جاے چھِ باسان مےٚ، یہِ چھِ سینٹر لوکیٹڈ، یتھ جایہِ روزِ مسجد بناوٕنۍ بہتر۔ تَلہٕ سا معلوٗم کٔرِو، یہِ کۄمن ہٕنٛز زٔمیٖن؟ اتہِ گٔے زٕ یتیٖم بچہٕ کھڑا، أکِس اوس ناو سہل، بیٚیِس اوس ناو سہیل۔ دوٚپہکھ، یہِ زٔمیٖن ٹُکڑٕ آو پسنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ گوٚبرو، یہِ زٔمیٖن دیٖوا تُہۍ مسجد شریٖف خٲطرٕ؟ اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرو، میون قۭمتھ کوٗتاہ گژھِ؟ نہ حظ، یہِ چھُو تُہۍ ژھاران، أسۍ منٛگوا قۭمتھ؟ یا رسول اللہ، أسۍ چھِ یہِ وقف کران، أسۍ چھِنہٕ قۭمتھ رٹنہٕ خٲطرٕ تیار۔ گوٚبرو، نا، اَسہِ چھُ تازٕ اوٚنمُت تشریٖف مدیٖنہ منورہ۔ ییٚتہِ ما باسہِ لُکن یتیٖمن کوٚرُکھ ظُلم؟ تُہۍ أنِہُکھ پنٕنۍ مٔردیادِم، تِمن ؤنِو، یتھ مسجد، یتھ زٔمیٖن ٹُکرس کٔرِو تُہۍ قۭمتھ۔ آیہِ مٔردیادِم، تمہِ ساتہٕ چھُ گوٚمُت اتھ زٔمیٖن ٹُکرس قۭمتھ 10 دیٖنار۔ کٔژ دیٖنار؟ یِم 10 دیٖنار ٲسۍ نہٕ اویلیبل پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ یُتھ نہٕ تھٔکِو، جماعت کیازِ چھِ اَسہِ بار بار منٛگان؟ یکدم پھہلو پنُن دامنِ مبارک پننِس جماعتس محمد رسول اللہ۔ ؤنِو، میانیو گوٚبرو منٛز، یارو منٛز، دوستو منٛز، ساتھیو منٛز کُس گژھِ یِم 10 دینار دِنہٕ خٲطرٕ تیار؟" اللہ اکبر۔ کمن نِش پھٲلووُکھ دامنِ مبارک؟ پننٮ۪ن یارن نِش، ساتھین نِش۔ اکھ یار گوٚو تیار، ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚپُن، "بہٕ حض دِمہٕ یِم 10 دینار یا رسول اللہ صلی اللہ علیہ وسلم۔" کٕن دیُتہس کنٮ۪ن ہُنٛد، دیوار کھولہس خام سیرٮ۪ن ہُنٛد، تھم بنٲوہس کھٔزٕر گۄڈن ہٕنٛدۍ، چھت دیُتہس کھٔزٕر ڈلن ہُنٛد۔ ہایٹ ٲس گۄڈٕنیتھ مسجد نبویس 7 اتھٕ یا 5 اتھٕ۔ ہایٹ کۭژاہ ٲسٕس؟ 7 اتھٕ یا 5 اتھٕ۔ اللہ اکبر، اللہ اکبر۔ وٕنکیٚنس ییٚلہِ تُہۍ مسجد نبویٕچ تاریخ پٔرِو، ییٚلہِ تُہۍ وٕنۍ کٔرِو چیک، وٕنکیٚنس چھِ ایٹ اے ٹایم مسجد نبویس منٛز یتھ روٗد اوس وسان چھتہٕ کِنۍ، وٕنکیٚنس کٔر ییٖژ ترقی، وٕنکیٚنس چھِ ایٹ اے ٹایم أنٛدرٕ گژھان ایکامڈیٹ 698,000 مُسلمان۔ 698,000 مُسلمان۔ اتھ مسجدِ منٛز کۭتیاہ قُرا نیرن، کۭتیاہ حفاظ نیرن، کۭتیاہ داعی نیرن، کۭتیاہ قاری نیرن، کۭتیاہ عبادت گزار نیرن۔ شاید آسہِ نہٕ مسجد حرامس تہٕ مسجد نبویس منٛز 24 گھنٹن منٛز زانٛہہ گژھن تلاوت نِش مسجد شریف خٲلی، یوٚتام بہٕ چھُس سمجھان۔ شاید آسہِ نہٕ 24 گھنٹن منٛز عبادت نِش زانٛہہ گژھن حرمین خٲلی۔ ییٖتیٛاہ اتہِ عبادت گزار چھِ نیران، ییٖژاہ اتہِ عبادت چھِ گژھان، تِمن سارنٕے برابر ثواب، سورُے ثواب چھُ جمع گژھان ابا بکر صدیقس رضی اللہ تعالیٰ۔ کٔرِو شروٗعات عزیٖزو، کٔرِو شروٗعات۔ 22 وُہٕرۍ چھِ مران آز، 23 وُہٕرۍ چھِ مران آز۔ کارڈِک اٹیک چھُ گژھان، ہارٹ اٹیک چھُ گژھان۔ وُنۍ ٲس مےٚ سۭتۍ کتھ کران، ترٛےٚ نشٲنی فرمایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آخر زمانس منٛز گۄڈٕنِچ نشٲنی فرمٲوٕکھ، ییٚلہِ تۄہہِ ژٔنٛدٕر وٕچھِو، گۄڈٕنِکہِ دۄہُک ژٔنٛدٕر باسہِ تۄہہِ دۄن رٲژن ہُنٛد ژٔنٛدٕر، ژٔنٛدٕر بڑِ۔ گۄڈٕنیُک نشٲنی فرمٲوٕکھ یہِ۔ دوٚیِم نشٲنی فرمٲوٕکھ، مسجد بناین مُسلمان گُزرگاہ۔ مسجد کیٛاہ بناین؟ گُزرگاہ۔ مسجد کِنۍ نیرن، مسجد آسہِ باتھ روٗم اویلیبل، اتہِ کرن پِشاب، اتہِ کرن بول براز، مگر اندر اژن نہٕ۔ تہِ چھُو تُہۍ آز وٕچھان۔ ترٛیٚیِم نشٲنی فرمٲوٕکھ، اچانک گژھِ موت واقع۔ پتہ چھنہٕ بہٕ ہٮ۪کا دولت آباد جامع اہل حدیث پٮ۪ٹھ قٲضۍ گُنڈ وٲتِتھ۔ اللہ تعالیٰ چھُ بہتر زانان۔ امہِ برونٛہہ کہِ یہِ وقت یی ژےٚ تہٕ مےٚ، ول پننہِ ایمان خٲطرٕ بہٕ کرٕ اختتام، مختصر کرٕ بہٕ۔ ول پننہِ آخرت خٲطرٕ تھاو تحصیل قٲضۍ گُنڈس اندر، یُس دیرینہ خواب چھُ سانٮ۪ن اسلافن ہُنٛد۔ ارادٕ کرو انشاءاللہ۔ از چھِ 2024، 2050 منٛز گژھِ أسۍ اتھ مشنس منٛز گژھٕنۍ کامیاب۔ دٔپِو انشاءاللہ، دٔپِو انشاءاللہ۔ فرمووُکھ، اگر تُہۍ پنُن ایمان چھِو یژھان بچاوُن، تیٚلہِ ٲسِو بار بار پننِس ایمانس چیک کران، پنُن ایمان ٲسِو بار بار تازٕ کران، اجتماع ٲسِو کران، درسگاہس منٛز ٲسِو یِوان، قرآن کہِ روشنی سۭتۍ، حدیث چہِ روشنی سۭتۍ ٲسِو پنُن ایمان وٕچھان، میون ایمان چھا محفوظ میٲنِس سیٖنس اندر؟ بہٕ ما چھُس، اللہ بچٲیِن، تِمن بد فعلین اندر مبتلا، ییٚمہِ سۭتۍ میون ایمان ضایع گژھنُک آو بیان کرنہٕ، زٲیِل گژھنُک آو بیان کرنہٕ۔ میانیو عزیزو، وۄنۍ اگر اتھ ایمانس چھِ رٲچھ کرٕنۍ تہٕ تازٕ چھُ کرُن، تیٚلہِ کیٛاہ چھُ کرُن؟ اکوے سبب وننہٕ تہٕ تتھ پتہٕ کرو اختتام۔ زٕ چیٖز فرمٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، گۄڈٕنیُک چیٖز، لا تصاحب الا مؤمنا، لا تصاحب الا، وٕچھِو کِتھ پٲٹھۍ بچٲیِو پنُن ایمان۔ فرمووُکھ، ییٚلہِ تہِ دوست بنایہِ ہن، ییٚلہِ تہِ یار بنایہِ ہن، ییٚلہِ تہِ پنُن سرکل بڑایکھ، تِمن سۭتۍ تھٲیزِ نہٕ یاران تہٕ دوستان، یِم شراب چٮ۪نہٕ وٲلۍ آسن، یِم زہر گِنٛدن وٲلۍ آسن، یِم ایمان منٲفی اعمال کرن وٲلۍ آسن۔ پنُن دوست بنٲیزٮ۪ن ہمیشہِ، سُہ گوٚو با ایمان، سُہ گوٚو با ایمان، سُہ گوٚو با ایمان۔ ولا يأكل طعامك إلا تقي۔ ییٚلہِ پنُن گرٕ آسہِ ہن انان کانٛہہ، پنُن دستارخوان آسٮ۪کھ بِچھاوان، پنُن دستارخوان ٲسۍ بِچھاوان أکِس مُتقی تہٕ پرہیزگار انسان سٕنٛدِ خٲطرٕ۔ یِم زٕ عملہٕ تہِ تھٲیزِ جٲری، دوستان تہِ تھٲیزِ با ایمانس سۭتۍ، پنُن گرٕ تہِ تھٲیزٮ۪ن یُن گژھُن سُے یُس زن مُتقی آسہِ، پرہیزگار آسہِ۔ اکھ بچی امہِ سۭتۍ چانہِ گریُک تہِ ایمان، عزت، عفت تہٕ عصمت، بیٚیہِ کری چٲنِس ایمانس تہِ حفاظت ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ میانیو عزیزو، یہِ جامع اہل حدیث توحید آباد، ییٚتہِ پٮ۪ٹھ یتھ علاقس اللہ تعالیٰ ہن یہِ مینار چھُ بلند کوٚرمُت، یِم عظیم نورانی کرنہٕ چھِ پھہلامژٕ۔ وٕنکیٚنس چھُ میون عزیز ییٚتھٮ۪نس یہِ فریضہٕ انجام دِوان۔ میٲنۍ برادرم عزیزم شبیر صٲب، أمِس تہِ کٔرِن حفاظت پروردگار۔ واریاہ زیٖٹھِس مُدتس چھِ میٲنۍ ناظمِ تبلیغ صٲبن ییٚتھٮ۪نس خدمت دِژمٕژ انجام۔ تِم گٔے محترم محمد الطاف لون صٲبن، أمۍ سٕنٛز خدمت تہِ کٔرِن قبول پروردگار۔ میانیو عزیزو، یہِ مسجد تہِ چھِ آباد کرٕنۍ، مگر وٕنکیٚس چھُ تحصیل قاضی گُنڈس اکھ پروجیکٹ یُس یِہنٛدِس ایثارس چھُ وٕنکیٚس آلو کران، سخاوتس چھُ آلو کران، سُہ گوٚو کہِ مسجد جامع اہل حدیث قاضی گُنڈ، بیٚیہِ تتہِ مسافر خان۔ دۄشوے چیٖز چھِ سانہِ خٲطرٕ لازمِ ملزوم۔ امہِ خٲطرٕ کٔرِو پنٕنۍ پنُن اپروچ پرٛٮ۪تھ کانٛہہ قاضی گُنڈُک مُسلمان، کیازِ یِم چھِو زٕ چیٖز گوٚبرۍ میٲنۍ تھاوان یاد۔ اکھ گوٚو الاقرب فالاقرب، الاول فالاول، یُس یتھس قریب آسہِ بسان، تٔمِس چھِ تیٖتیٛاہ زیادٕ حقوٗق آسان عٲیِد۔ تُہۍ چھِو اتھ مسجد شریفس قریب، أسۍ تہِ روزو نہٕ پتھ کینٛہہ، أسۍ تہِ کرو انشاءاللہ تۄہہِ بھرپوٗر تعاوُن، یوٗتاہ اَسہِ چلہِ تہٕ تیوٗتاہ، مگر دارمدار چھُ تۄہے پٮ۪ٹھ۔ پنُن یار کٔرِہُن تیار، دوست کٔرِہُن تیار، پتھ مہٕ روٗزِو کینٛہہ۔ یِم امہِ خٲطرٕ ذمہٕ دار چھُو، محمد رمضان صٲبس چھِ سخ فکر، الحمدللہ، صدر تحصیل صٲبس۔ یِم چھِ مےٚ پرٛٮ۪تھ ساتہٕ امیُک تذکر کران۔ مےٚ تہِ چھُ پننہِ زندگی منٛز یہِ اکھ سٮ۪ٹھاہ زیادٕ خواب اکھ تہٕ سٮ۪ٹھاہ زیادٕ رٕژر تہٕ خیر اکھ ذہنس اندر۔ مےٚ تہِ گوٚژھ اللہ تعالیٰ اتھ مسجد اندر نماز پرناوُن، اتھ مسجد اندر خطبہٕ دیاناوُن۔ امہِ خٲطرٕ کرو یِکوَٹہٕ انشاءاللہ کوٗشش۔ اللہ تعالیٰ کرِ پنٕنۍ تایید تہٕ نصرت کرِ انشاءاللہ عطا۔ رب کائنات، رب العالمین کٔرنیو دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ تُہنٛدۍ سٲری ہم تہٕ غم کٔرِن دوٗر پروردگار۔ دِنیو اللہ تعالیٰ بیمار ٲسِتھ شفایہِ کاملہ، اولادن ہُنٛد ہٲونیو بہار۔ از چھِ سخ فکر اسہِ، کیازِ یُس ماحول چھُ، امہِ کِنۍ چھِ أسۍ سخ فکر مند۔ سانٮ۪ن اولادن گوٚژھ ہدایتس پٮ۪ٹھ کٲمل تھاوُن پروردگار۔ اے دلن پٮ۪ٹھ حکومت کرن والہِ پروردگار، أسۍ چھِ دۄہس راتس ییٚمۍ غمن ژٔٹمٕتۍ۔ سٲنۍ اولاد گٔژھۍ سانٮ۪ن چشمن ہُنٛد شہجار بنُن۔ ژٕے چھُکھ دل پھِرن وول پروردگار۔ سانٮ۪ن کورٮ۪ن ؤلۍ زِ حیہُک لباس، شرمدٲری ہُنٛد لباس، حیہُک لباس۔ سانہِ کورِ، سٲنۍ اولاد بنٲوزٮ۪کھ سانٮ۪ن چشمن ہُنٛد شہجار۔ یتھ علاقس اندر، یتھ ضلعس اندر، یتھ وادی اندر، یتھ ریاستس اندر یِمو یِمو خدمت چھے کٔرمٕژ ییٚمہِ توحید سنت خٲطرٕ۔ وٕنکیٚس چھِ سٲنۍ اسلاف قبرِ اندر، یِمو یتھ علاقس اندر یہِ ژونٛگ روشن کرنس اندر قلمے، قدمے، سخنے، درہمے چھِ معاونت کٔرمٕژ، تِم چھِ اللہ تعالیٰ سٕنٛدِس تتھ آلوس گٔمٕتۍ لبیک کران، یتھ أسۍ موت چھِ ونان۔ مگر اسہِ چھُ حق تِہُنٛد، أسۍ کرہوے تِہنٛدِس حقس اندر زارہ پار۔ قبر کرُکھ پر نور، لحد کرُکھ پر نور۔ وٕنکیٚس چھِ أسۍ کم علم تہٕ کم عمل، پننہِ بساط مطابق پنٕنۍ خدمت دِوان انجام۔ اسہِ چھے صرف اکٲے وۄمید، اسہِ گژھکھ ژٕ دُنیاہس اندر تہِ تھاوُن محفوظ، بیٚیہِ گژھکھ سون آخرت کرُن آباد۔ اسہِ تھاو تمام شرو نِش محفوظ، ریاکٲری نِش محفوظ۔ سٲنِس یتھ اخلاصس کر دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ پروردگارا، سٲنۍ یہِ خدمت کر پننہِ دربار قبول۔ اتھ اندر کر اسہِ پنٕنۍ تایید عطا۔ أسۍ ہٮ۪کوے نہٕ توٚت تام کُنہِ تہِ صوٗرتس اندر کامیاب گٔژھِتھ۔ أسۍ چھِ زیٚوِ کِنۍ کمزور، أسۍ چھِ علمہٕ کِنۍ کمزور، أسۍ چھِ عملہِ کِنۍ کمزور، مگر ژےٚ چھُتھ ابتدا پٮ۪ٹھ یتھ دعوتس لول برن والٮ۪ن پنٕنۍ تایید تہٕ نصرت تھٲومٕژ شٲملِ حال۔ اسہِ چھِ پنٕنۍ پنٕنۍ مسٲیل، تِم چھِنہٕ أسۍ چٲنۍ دٕرٕے ژےٚ بغٲر کٲنٛسہِ نِش باوان۔ یتھ جماعتس چھُ اکوے طُرہ امتیاز، یِم چھِ پنٕنۍ لۄکٕٹۍ مسلہٕ تہِ ژےٚ نِش تراوان، بٔڑۍ مسلہٕ تہِ ژےٚ نِش تراوان۔ اے سانٮ۪ن مسٲیلن زانن والہِ پروردگار، أسۍ چھِنہٕ ہٮ۪کان کٲنٛسہِ نِش پنُن مسلہٕ بٲیِتھ، أسۍ چھِنہٕ ہٮ۪کان کٲنٛسہِ نِش پنُن غمُک اظہار کٔرِتھ۔ أسۍ چھِ بس چانہِ دربار پنُن مسلہٕ کران پیش۔ اے عرشہِ والہِ رب، از کٔرزِ سانٮ۪ن تمام مسٲیلن اندٕ بُر، سٲنۍ تمام ہم تہٕ غم کٔرزِ دوٗر، سانٮ۪ن اولادن کٔرزِ ہدایت، سانٮ۪ن مالٮ۪ن ماجن ؤلزِ عزتُک دستار، وقارُک دستار۔ یِم مےٚ ذمہٕ دار ییٚتھنس چھِ، یِم امہِ خٲطرٕ انتھک محنت چھِ کران، یِمن سان سامعیٖن، یِم پرٛٮ۪تھ ساتہٕ سٲنِس آلوس لول چھِ بران۔ أسۍ چھِ نرِ مٔزوٗرن تہِ چندٕ ژٹان، أسۍ چھِ مُلٲزمن تہِ گرٕ پتہٕ گرٕ پھیران، أسۍ چھِ تاجرن تہِ گرٕ پتہٕ گرٕ پھیران۔ یِمو چھِ ہمیشہِ سٲنِس آلوس لبیک کٔرِتھ سٲنۍ دِل خۄش کٔرمٕتۍ۔ اے عرشہِ والہِ، یِمن کٔرزِ ہمیشہِ خۄشحٲلی عطا۔ یِم تہِ چھِ مسٲیلن ہٕنٛدِس گیراوس اندر، یِمن تہِ چھِ کورٮ۪ن ہٕنٛدۍ مسلہٕ، گوٚبرن ہٕنٛدۍ مسلہٕ، اولادن ہٕنٛدۍ مسلہٕ، بٮ۪مار دٲری ہٕنٛدۍ مسلہٕ، ہمومن تہٕ غمومن ہٕنٛدۍ مسلہٕ۔ اے سانٮ۪ن تمام مسٲیلن زانن والہِ رۄبہٕ، از چھِ أسۍ وژھِ وٲنِجہِ نرم چشمو چانہِ دربارٕ کران زارٕ پار۔ یتھ مسجد شریفس اندر چھِ اسہِ شب تہِ کٔرمٕتۍ۔ اسہِ چھے وۄمید یتھ مسجد شریفس اندر چھُکھ ژٕ دعا کران قبول۔ ییٚتہِ چھُے نہٕ ژےٚ بغٲر کٲنٛسہِ یِوان آلو کرنہٕ۔ یِمن مسجدن چھِ یِہے بُنیاد تراونہٕ آمٕژ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ ییٚتہِ چھِ موحد لُکھ اتھٕ ہیوٚر کُن کٔرِتھ چانہِ دربار۔ از کٔرزِ سٲنۍ تمام حاجات روا۔ از کٔرزِ بے روزگارن رُت روزگار عطا۔ سٲنۍ اولاد چھِ بیکار، بیکار ٲسِتھ چھِ مختلف خیالات یِوان سانٮ۪ن اولادن۔ اے کار سوزن والہِ پروردگار، سانٮ۪ن بیکار اولادن سوز حلال کار۔ اسہِ چھِ مٲلۍ ماجہِ بیمار، اولاد بیمار، ذمہٕ دار چھِ کینٛہہ بیمار، یِمن منٛز میٲنۍ ناظمِ تبلیغ چھِ، یِمن منٛز میٲنۍ صدرِ محترم، صدرِ تحصیل صٲبٕنۍ گرٕ واجِنۍ چھِ، صدرِ ضلع صٲبٕنۍ گرِکۍ تہِ، یِم مےٚ بانس چھِ شیران پرٛٮ۪تھ جمعہ، تِمو تہِ چھُ ذمہٕ دار ٹھہرومُت۔ عرشہِ والہِ رۄبہٕ، یِم سامعیٖنن گرن منٛز بیمار، أکِس أکۍ سُنٛد اگر بہٕ ناو ہٮ۪مَے، واریاہ وقت گُزرِ، مگر ژٕ چھُکھ زانان أسۍ کٕمو بٮ۪ماریو چھِ رٔٹمٕتۍ۔ اَسہِ چھِ سارنٕے ٹھیلہٕ الگ الگ، مٲلِس الگ، ماجہِ الگ تہٕ اولادن الگ، مگر اَسہِ چھُنہٕ دوا پھٔلِس پٮ۪ٹھ یقیٖن، اَسہِ چھُ چٲنِس شفاہس پٮ۪ٹھ یقیٖن۔ آز یُس سون گرٕ وول دوا پھوٚل کھیٚیہِ، سون گوٚبُر دوا پھوٚل کھیٚیہِ، سون بیمار دوا پھوٚل کھیٚیہِ، از کٔرزِ حُکم دوا پھٔلِس، از کٔرزٮ۪کھ شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرزٮ۪کھ عطا۔ یتھ بستی منٛز چھِ أسۍ واریاہ عزیز تہٕ شفیق، یِم مقروض چھِ، یُس انسانس کفرس تام چھُ واتناوان قرض۔ عرشہِ والہِ رۄبہٕ، مقروض گژھنہٕ نِش دیٖزِ نجات۔ قرض دارن ہٕنٛدِس قرضس کٔرزِ نکھوت، قرض دارن ہٕنٛدِس قرضس کٔرزِ نکھوت۔ عیال بارن کٔرزِ پنٕنۍ یٲری، نرِ مزوٗرن کٔرزِ پنٕنۍ یٲری، تاجر پیشن کٔرزِ پنٕنۍ یٲری، مُلٲزِم پیشن کٔرزِ پنٕنۍ یٲری، سانٮ۪ن امواتن کٔرزِ مغفرت، سٲنۍ طلبا کٔرزِکھ کامیاب، سانہِ طالبات کٔرزِکھ کامیاب، سٲنۍ پریشٲنی کٔرزِ دوٗر۔ پروردگارا، اسہِ چھُ گوٚمُت واریاہ غلط پننہِ زندگی اندر۔ أسۍ چھِ اعتراف کران، اسہِ چھِ زیٚوِ سۭتۍ، کنو سۭتۍ، أچھو سۭتۍ، وجوٗد سۭتۍ گوٚمُت غلط، مگر چٲنۍ رحمت چھِ، چون مغفرت چھُ سانیو گۄنہو کھۄتہٕ وسیع۔ از چھِ أسۍ سوال دِوان، از کر اسہِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ کورِ چھے گٔمژٕ بالغ، عرشہِ والہِ رۄبہٕ، تِمن کٔرزِ حیا دار کردار عطا، تِمن کٔرزِ با اخلاق کردار عطا، با شرم کردار عطا، تِمن کٔرزِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ اولاد چھی گٔمٕتۍ بالغ، تِم تھٲیزٮ۪کھ ہمیشہِ صراطِ مستقیمس پٮ۪ٹھ۔ تِم تھٲیزٮ۪کھ ہمیشہِ صراطِ مستقیمس پٮ۪ٹھ۔ یہِ علاقہٕ کٔرزِن عبدالآباد، یتھ دیٖنس سادن والٮ۪ن کٔرزِ پنٕنۍ تایید عطا، پنٕنۍ نصرت کٔرزٮ۪کھ عطا، چاہے خطبا چھِ، چاہے امام چھِ، چاہے ذمہ دار چھِ، چاہے میٲنۍ پٲٹھۍ مقتدی چھِ، اسہِ سارنٕے کٔرزِ پننہِ ڈیرٕ سیر۔ سٲنِس زراعتس کٔرزِ برکت، خۄشک سٲلی نِش دِزِ نجات، خۄشک سٲلی نِش دِنہِ نجات۔ أسۍ چھِ منگان پژھِ سان رحمتِ باران کر نٲزِل، رحمتِ باران کر نٲزِل، رحمتِ باران کر نٲزِل۔ پروردگارا، اسہِ سارنٕے ہُنٛد ایمان تھٲیزِ محفوظ۔ ییٚلہِ پٔتِم لمحات واتن، پٔتِم لمحات کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان۔ سٲنِس ایمانس تھٲیزِ حفاظت برابر سانہِ زندگی تام۔ پٔتمٮ۪ن لمحاتن منٛز کٔرزِ یِہوٚے کلمہٕ اسہِ نصیب، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ دعاے طلبِ اولاد اکھ ہمشیر 500 رۄپیہِ، دعایہِ شفا 200، 100، 250، دعایہِ خیر 200، 100، 250۔ اکھ ہمشیر یِم زن صدر ہسپتال میں زیر علاج، دعایہِ شفا خٲطرٕ 200، دعایہِ مغفرت 50 تہٕ 100 رۄپیہِ، دعایہِ مغفرت تہمینہ بانو چُرٹھ 100 رۄپیہِ، زوجِ عبدالحمید تیلی۔ بیٚیہِ چھِ کینٛہہ مُسلمان یِمو اسہِ خصوٗصی طور ہمارے رفیق، یِمن زن شفیق چھِ، یِمن گرِکۍ چھِ بیمار، وانپوٗرِس اندر چھِ، آج ارشد صاحب کے والد صاحب کا انتقال، دعایہِ مغفرت۔ رۄبس منگو یِہنٛدِ خٲطرٕ أسۍ مغفرتٕکۍ ذمہٕ دار، رۄب کٔرنکھ کروٹ کروٹ جنتس اندر جاے۔ یِم بیمار میانٮ۪ن شفیقن تہٕ رفیقن ہٕنٛدۍ احباب و اقارب، تِمن کر شفایہِ کاملہ عطا، تِمن کر شفایہِ عاجلہ عطا۔ دعایہِ نجات از حسد، بغض، عداوت، کینہٕ، نفرت، نا اتفاقی، اللہ تعالیٰ کٔرنو اخوتس رٲچھ، اتحادس رٲچھ، برادری رٲچھ، پانہٕ ؤنۍ تھٲیِو محبت، پانہٕ ؤنۍ تھٲیِو اخوت۔ یہِ جماعت تہٕ یہِ منہج پکنٲیہُن برونٛہہ اتحاد سان، اتفاق سان، مانُن زانُن تھٲیِو زِٹھٮ۪ن ہُنٛد۔ رۄب کٔرنو خیر و برکتس اندر جاے۔ یہِ سورُے کٔرنو اللہ تعالیٰ پننہِ دربار میزانِ حسناتن منٛز شُمار۔ امیُک خیر کٔرنو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ اکھ گوٚبُر چھُ روزگار خٲطرٕ 500 رۄپیہِ سوزان، اللہ تعالیٰ کٔرنس رُت روزگار عطا، حلال روزی کٔرنکھ تُہنٛدٮ۪ن تہٕ میانٮ۪ن اولادن سان عطا۔ پننہِ ڈیرٕ کٔرنو سیر پروردگار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔